بَچو، أسۍ چھِ آز سکوٗل تہِ گژھان۔ سکوٗل پٮ۪ٹھ چھُو تُہۍ آز پَران ٲٹھمہِ ہُنٛد کٲشرُک یہِ سبق، ہوٲیی جہاز۔ آز ٲسۍ اَسہِ اَمِکۍ کَرٕنۍ یِم محاورٕ۔ یِم محاورٕ کٔرِو پنٛنٮ۪ن جُملَن منٛز استعمال۔ گۄڈٕنیُک گوٚو وَٹہِ اَنُن۔ جہازَس منٛز وُڈنُک شوق اوس اِنسانَس وَٹہِ اَنان۔ رۄخ پھِرُن، رۄخ چھِ بٕتھِس وَنان۔ ژےٚ کیٛازِ پھِرُتھ مےٚ کُن وٕچھِتھ رۄخ؟ دِل دَرُن، جہازَس منٛز وُڈنہٕ خٲطرٕ اوس اِنسانَس دِل دَریومُت۔ دِل راوُن، ژےٚ کیٛازِ چھی آز کل دِل راوان؟ دِل دَزُن، دُشمَنَن ہٕنٛز حرکژ وٕچھِتھ چھُ مےٚ دِل دَزان۔ دِل پھُٹُن، دِل پھُٹِتھ گژھِ خۄدایَس کُن منٛگُن۔ دِل نیرُن، أزیُک موسم وٕچھِتھ چھُ سٲل کرنَس دِل نیران۔ پَتہٕ چھُ اَسہِ بیٛاکھ سوال، یِمَن عنوانَن مُتعلِق لیکھِو 10 10 جُملہٕ۔ گۄڈٕنیُک چھُ ہوٲیی جہازٕکۍ فٲیدٕ۔ ہوٲیی جہازٕ سۭتۍ چھُ اَسہِ آرام میلان۔ ہوٲیی جہاز چھُ واریاہ تیز پَکان۔ ہوٲیی جہاز چھُ رٮ۪تَن ہُنٛد سفر دۄہَن منٛز تہٕ دۄہَن ہُنٛد سفر گٲنٛٹَن منٛز کران۔ گٲنٛٹَن ہُنٛد سفر چھُ مِنٹَن منٛز پوٗرٕ سپدان۔ جنگی جہاز چھِ جنگَن دوران کامہِ یِوان لاگنہٕ۔ ہوٲیی جہاز چھُ اِنسانَن اورٕ یور پَکناوان۔ ہوٲیی جہاز چھُ مال تہِ اورٕ یور ساران۔ اگر نہٕ ہوٲیی جہاز آسہِ ہے، سون زِندٕ روزُن اوس واریاہ مُشکِل۔ ہوٲیی جہاز چھِ سانہِ دۄہ دِشِچ زِندگی سہل بناوان۔ ہوٲیی جہاز چھُ سانہِ خٲطرٕ واریاہ ضروٗری۔ ہوٲیی جہازَس منٛز چھُ اکھ پایلٹ تہٕ باقی ممبر کٲم کران۔ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ لیکھُن، ریڈیوٕکۍ فٲیدٕ۔ ریڈیو چھُ سانہِ خٲطرٕ واریاہ فٲیدٕ منٛد۔ یہِ چھُ اکھ لۄکُٹ ڈَبہٕ ہیوٗ آسان۔ یہِ چھِ أسۍ اورٕ یور سۭتۍ تہِ ہٮ۪کان تُلِتھ۔ ریڈیو سۭتۍ چھِ أسۍ خبرٕ بوزان۔ ریڈیو سۭتۍ چھِ أسۍ صرف بوٗزِتھ ہٮ۪کان، وٕچھِتھ نہٕ کینٛہہ۔ ریڈیو سۭتۍ چھِنہٕ أسۍ خبرَے یاژ بوزان کِہیٖنۍ، باقی گوٚو گٮ۪وُن چھُ بوزان، باقی کینٛہہ یِم چھِ آسان پرٛوگرام، تِم تہِ چھِ أسۍ بوزان۔ واریاہ قٕسمٕکۍ پرٛوگرام چھِ آسان ریڈیوَس پٮ۪ٹھ، یِم أسۍ بوزان چھِ، مگر وٕچھِتھ چھِنہٕ أسۍ یِتھ کٔنۍ أسۍ ٹی وی چھِ وٕچھان، یِتھ کٔنۍ چھِنہٕ أسۍ ہٮ۪کان یہِ وٕچھِتھ کِہیٖنۍ۔ یہِ شکل وکل اَتھ پٮ۪ٹھ چھِ أسۍ صرف بوٗزتھٕے یوت ہٮ۪کان۔ ریڈیو چھِ أسۍ گَرِ بِہِتھ دُنہِچہِ خبرٕ بوزناوان۔ ریڈیو سۭتۍ چھِ أسۍ گٮ۪وُن ہٮ۪کان بوٗزِتھ۔ ریڈیو چھُ سانہِ زِندگی ہُنٛد اکھ اَہَم حِصہٕ۔ ریڈیو چھُ سیلَن تہٕ پاورَس پٮ۪ٹھ تہِ چلان۔ ریڈیو چھُ سانہِ خٲطرٕ واریاہ ضروٗری۔ یہِ چھُ اَسہِ اَہَم معلوٗمات چھِ اَسہِ پَتہ لَگان اَتھ ریڈیوَس سۭتۍ، خبرٕ بوزان، گٮ۪ونہ بوزان، بیٚیہِ تہِ باقی میچ آسہِ چلان، سُہ بوزو، وٕچھِتھ ہٮ۪کو نہٕ کینٛہہ، مگر بوٗزِتھ ہٮ۪کو۔ بَچو، آز ٲسۍ أسۍ سکوٗل پٮ۪ٹھ یِہوٚے سبق پَران، تہٕ باقی سوال چھِ مےٚ تۄہہِ سکوٗل پٮ۪ٹھ اَتھ کرنٲومٕتۍ۔ اِنشاء اللہ صُبحَس پَرو أسۍ بیٛاکھ سبق۔